اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ رب زدنی علما، رب زدنی علما، رب زدنی علما۔ آز گوٚو 18، ہاں؟ 18/9/2020۔ وٕچھِو تُہۍ، استمرار، یِم چھِ لیکھان گُذشتہ استمراری۔ گُذشتہ استمراری۔ استمراری۔ استمرار وَنان چھُ بار بار، رِپیٖٹ، کنٹِنیوٗ۔ کنٹِنیوٗس۔ اَتھ منٛز کَرو أسۍ پاسٹ کنٹِنیوٗس چھُ یہِ۔ آ، مثلاً می‌آمد، می‌آید، می وغیرہ، اَمہِ انداز چھُ یہِ، مانہٕ بہٕ۔ مثلاً می لفظ چھُ یَتھ منٛز۔ می۔ وٕچھتو تُہۍ، أسۍ تُلون یہِ۔ آیا تو می، تیٚلہِ کیٛاہ یِیَس؟ آیا تو می، یِمو منٛز چھُ اَسہِ وٕچھُن۔ تو چھُ ییٚتہِ۔ رفتی۔ شاباش۔ آیا، گۄڈٕنیُک چھُ یِتھَے کٔنۍ۔ آیا تو می‌رفتی؟ رفتی، کیا تم گئے؟ آیا او می، او سۭتۍ کیٛاہ لگہِ؟ رفت۔ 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 شاباش۔ آیا او می‌رفت؟ اَتھ کیٛاہ لیکھو اُردوَس منٛز ترجمہٕ أسۍ؟ کیا وہ گیا، گیا ہے یا گیا تھا؟ یہِ چھُ وَنان، کیٛاہ چھِ أمِس ناو؟ عابد صٲب۔ تیٚلہِ چھُنہٕ یہِ، یہِ چھُ کران می ہسا چھُ یِوان تھا ہس، می ہس بنان تھا۔ مگر یہِ چھُنہٕ ضروٗری کِہیٖنۍ، یہِ چھُنہٕ ضروٗری، مطلب می کیٛاہ آسہِ تھا، گیا تھا۔ کیا وہ گیا ہے، کیا وہ گیا تھا، دۄشوَے چھُ ٹھیٖک۔ گیا ہے، گیا تھا، مطلب نزدیٖک زمانہٕ ییٚتہِ گیا ہے، گیا۔ یُس استمراری ووٚن اَسہِ کنٹِنیوٗس ٹٮ۪نٕس۔ آ۔ انگریزی پٲٹھۍ وَنان چھِ مثال پاسٹ کنٹِنیوٗس۔ أسۍ چھِ وَنان تَتھ منٛز he was going. اچھا، یہِ چھُنہ یہِ، وٕچھِو تُہۍ، he was going چھُنہٕ یہِ تَمہِ اندازٕ چھُنہٕ یہِ کینٛہہ۔ Ahmad was going to Delhi. Ahmad بدلی، یہِ چھُ وَنان یَتھ، یہِ وٕچھِو، Ahmad went to Delhi. Ahmad دلی جاتا تھا۔ پتہٕ کیٛاہ چھُ لیکھِتھ؟ احمد دلی جا رہا تھا۔ احمد دلی جایا کرتا تھا۔ Ahmad used to go to Delhi. اَتھ تہِ چھُ احمد بہ دلی رفت، می‌رفت۔ احمد بہ دلی می‌رفت۔ یَتھ تہِ چھُ احمد بہ دلی می‌رفت۔ اچھا، یِم سارنٕے کُنُے۔ تہٕ جاتا تھا، جایا کرتا تھا، جا رہا جا رہا تھا۔ یہِ چھُ ترٛٮ۪شوٕنی۔ آ۔ وٕچھو۔ آیا ایشان، وٕچھو وۄنۍ ییٚتہِ۔ آیا ایشان۔ ایشان۔ ایشان گٔے وہ۔ جمع۔ آنان۔ ایشان گوٚو آنان۔ آیا ایشان یا آیا آنان؟ تِم صحیح۔ ایشان تہِ تہٕ آنان تہِ۔ آیا ایشان یا آیا آنان؟ می‌رفتن۔ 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 رفتن۔ ٹھیٖک چھُ۔ آیا آیا من می‌رفتم۔ رفتم۔ رفتم۔ شاباش۔ رفتم۔ آیا ما می‌رفتیم۔ ما می‌رفتیم۔ Very good. آیا شما، آیا شما می‌رفتید۔ شما می‌رفتید۔ رفتید۔ وٕچھِو، یہِ چھُ سورُے بَنان کوسچن۔ یہِ چھُ بَنان استفہامیہ۔ یہِ چھُ بَنان استفہامیہ۔ کیا تو گیا تھا؟ کیا تو جا رہا تھا؟ کیا تو جانے والا، یہِ مطلب، کیٛاہ ووٚن أمۍ بیٛاکھ؟ جا رہا تھا؟ ہاں، یَپٲرۍ چھُ۔ جایا کرتا تھا۔ جایا کرتا تھا، ہاں۔ کیا تو گیا تھا؟ کیا تو جایا کرتا تھا؟ کیا تو جاتا تھا؟ جاتا تھا۔ اچھا۔ وٕچھتو، وۄنۍ چھُ برادر۔ برادر تو می۔ برادر تو، سُہ گوٚو اوٗ چھُ جایے۔ برادر تو می۔ برادر تو می۔ اچھا، یہِ کیٛاہ چھُ؟ پٔرسن، بِلکُل۔ رفت۔ یہِ چھُ تھٲرڈ پٔرسن چھُنا؟ تھٲرڈ پٔرسن۔ برادر تو می‌رفت۔ رفت۔ وٕچھتو وۄنۍ۔ برادر تو۔ یہِ چھُ اوٗ چھُ جایہِ آو یہِ۔ بِلکُل۔ برادر تو می‌رفت۔ رفت۔ می‌رفت۔ برادر او، اَتھ تہِ لگہِ می‌رفت۔ یہِ چھُ برادر سۭتۍ او، یہِ چھُ برادر سۭتۍ۔ آ، برادر سۭتۍ۔ برادر تو یا برادر او، یہِ چھُ تھٲرڈ پرسن۔ اَتھ چھِ سٲرسٕے یہِ۔ برادر ایشان می‌رفت۔ اگر وۄنۍ برادران ایشان لگہِ۔ بِلکُل، تیٚلہِ گوٚو پلوٗرل۔ برادران گٔے، اگر یہِ بدلہِ۔ تیٚلہِ گٔے جمع۔ وۄنۍ اگر یہِ یِتھ کٔنۍ رلاوُن یَتھ سۭتۍ، مطلب آیا برادر، اگر یہِ اِکوَٹہٕ پَرُن۔ بہٕ اوسُس أتھۍ جایہِ یہِ، اگر یہِ اِکوَٹہٕ پَرُن۔ آیا برادر تو می‌رفت، آیا برادر او، تیٚلہِ لگہِ سٲرسٕے می‌رفت۔ بِلکُل۔ آیا برادر ایشان می‌رفت، آیا برادر من می‌رفت، آیا برادر ما می‌رفت، آیا برادر شما می‌رفت۔ تیٚلہِ لگہِ سٲرسٕے رفتٕے۔ لہذا چھُ أمِس ییٚتٮ۪تھ گوٚمُت یَتھ موٚکُر۔ ییٚتٮ۪تھ گژھِ ہے نہٕ آسُن برادر کینٛہہ، اَتھ گژھِ آسُن بیٚیہِ کینٛژھا، یُس یِم سٲری یَتھ پٮ۪ٹھ ایپلاے گژھان۔ وٕچھتو وۄنۍ۔ وۄنۍ چھِ یِم جایہِ ماضی استمراری، وٕچھتو وۄنۍ۔ من ہمیشہ بچے ہو، پتہٕ چھِ ییٚتٮ۪تھ بازی کردن، ییٚتٮ۪تھ کیٛاہ لگہِ وۄنۍ؟ من ہمیشہ بچہ ہا۔ بازی چھُ لیکھُن، بازی۔ کردنس کیٛاہ چھُ لیکھُن؟ کردم۔ کردم یہِ تہِ آسہِ۔ بازی می‌کردم۔ آ، می چھُ، می اچھا۔ کردم۔ بازی می‌کردم۔ من ہمیشہ۔ مطلب، اَتھ پیٚیہِ ترجمہٕ وَنُن ییٚمہِ موٗجوٗب سۭتۍ، تاکہِ اَسہِ گژھِ پوٗرٕ فِکر۔ اچھا، پَران کیٛاہ؟ من ہمیشہ بچہ ہو، بچہ ہو بازی می‌کردم۔ می‌کردم۔ یَتھ چھُ بازی کردن۔ بازی کردن۔ میں ہمیشہ، میں ہمیشہ بچوں کے ساتھ کھیلتا تھا، کھیلا کرتا تھا، کھیلتا ہوں۔ اس کا مطلب، اس کا میں ہمیشہ بچوں کے ساتھ کھیلا کرتا ہوں۔ کھیلا کرتا ہوں۔ کرتا تھا۔ کرتا ہوں، کرتا تھا، دۄشوَے ٹھیٖک۔ اچھا، مثلاً، من ہمیشہ بچہ ہو بازی می‌کردم، ٹھیٖک۔ معمولاً شب‌ہا باران۔ معمولاً شب‌ہا باران۔ معمولاً، یہِ وَنہِ شان۔ معمولاً شب‌ہا، سوچ اس کا بہٕ لیکھٕ۔ شب‌ہا یہِ آو نہٕ ہورٕ اَسہِ سمجھ مگر کینٛہہ۔ باران، یہِ چھُ واریاہ سہل۔ باران، یہِ نوٗن چھُ تُلُن تھوٚد۔ نہ، نہ، یہِ وٕچھ أسۍ گۄڈٕ، یہِ کیٛاہ معنی کیٛاہ چھُ؟ معمولاً شب‌ہا معمولاً حظ، باران، اَتھ پٔرِو۔ معمولاً۔ گوٚو عام طور۔ عام طور، معمولاً۔ شب‌ہا، شب‌ہا، راتوں کو۔ اچھا، راتوں کو، اچھا۔ پلوٗرل، یعنی رٲژ منٛز، عموٗماً چھُ یِوان رٲژ منٛز روٗد پٮ۪وان۔ معمولاً شب‌ہا باران، یَتھ چھُ کَرُن می ایڈ، یَتھ چھُ نوٗن تُلُن تھوٚد، أتۍ کیٛاہ بَنہِ؟ می‌آمد۔ شاباش۔ باران می‌آمد۔ آتا ہے، آتا تھا، آیا کرتا ہے۔ تۄہہِ اوس یاد؟ بیٚیہِ لیکھُن سۭتۍ۔ بیٚیہِ سۭتۍ لیکھُن تھوڑا، یہِ اَکہِ ساتہٕ یہِ آتا۔ می‌آمد، می‌آمد۔ مطلب، بہٕ چھُس لیکھان دوٗر پَہَن، تۄہہِ چھُ تی باسان۔ باران می‌آمد۔ معمولاً شب‌ہا باران می‌آمد۔ عام طور رات کے وقت بارش ہوا کرتی ہے، ہوا کرتی تھی، ہوا کرتی ہے، بارش ہوا کرتی ہے۔ اچھا۔ در کوہ برف سنگینی، در کوہ برف سنگینی، ہاں، وۄنۍ ؤنِو تُہۍ فہیٖم صٲب۔ باریدن چھُ، نوٗن تُلو تھوٚد۔ می‌بارید۔ می‌بارید۔ یہِ می‌بارد۔ می‌بارد، باریدن، بارد۔ در کوہ برف۔ چھُ کُنُے، اَکُے۔ آ، برف می‌بارد۔ می‌بارد۔ اگر وۄنۍ یہِ وَنہِ در کوہ برف سنگینی می‌بارید، بارید تہِ چھُ ٹھیٖک، می‌بارید تہِ چھُ ٹھیٖک۔ یہِ ہُہ گوٚو پٮ۪وان چھُ، ہُہ گوٚو پیٚیہِ، می‌بارید، سُہ گوٚو پیٚیہِ، پاسٹَس کُن نِمو أسۍ۔ سُہ چھُ پیٚیہِ، می‌بارید، می‌بارد۔ در کوہ، در کوہ، وٕچھو لیکھون گۄڈٕ یہِ۔ برف سنگینی، سنگینی می‌بارد۔ می‌بارید۔ اگر وَنو، تیٚلہِ ہسا پیٚیہِ، مطلب، می‌بارید، می‌بارد۔ مطلب، ییٚتٮ۪تھ کیٛاہ کوٚر اَسہِ؟ فی الحال چھُ اَسہِ ہیٚچھمُت حظ نوٗنٕے یوت تُلُن، اَسہِ اَسہِ تُلُن نوٗن تھوٚد۔ نہ، اَسہِ چھُ آمدن، یہِ چھُنہ باریدن۔ اگر بہٕ می‌بارید، چلو تہِ تہِ کرو، تہِ تہِ کرو۔ ٹھیٖک، نوٗنٕے یوت اگر تھوٚد تُلو، می‌بارید۔ در کوہ برف سنگینی می‌بارید۔ کوہن منٛز ہسا پیٚیہِ، اگر أسۍ وَنو تِمن منٛز چھُ پٮ۪وان، تیٚلہِ چھُ می‌بارد، کوہن منٛز چھُ شیٖن پٮ۪وان۔ یا چھُ من بہ بچے، یِم بیٚیہِ وٕچھو، من ہمیشہ بہ بچه‌ها بازی کنم لگہِ تیٚلہِ، کردس بنہِ کنم تہِ۔ اگر بہٕ ییٚتہِ وَنو نا یہِ، یِمو ووٚن یہِ صحیح، اگر یَتھ بارد کرو، تیٚلہِ لگہِ ییٚتہِ کنم۔ یِتھ کٔنۍ چھُ آمدم، معمولاً شب‌ها باران، تیٚلہِ آمدس بنہِ می‌آید۔ اچھا۔ آمدنس بنہِ می‌آید۔ اگر بارد کرو۔ آ، بِلکُل۔ اگر بارد کرو۔ من تا چند سال صبح شیر۔ من تا چند سال صبح۔ فائق صٲب کرن پانہٕ ٹراے۔ من تا چند سال، اچھا۔ صبح شیر می‌خوردم۔ شیر۔ می‌خوردم۔ می‌خوردم، من چھُ۔ بِلکُل، بِلکُل۔ یہِ گژھِ شیر خوردم گوٚو نا کھیوٚن۔ کھیوٚن، آ، یہِ گوٚو مگر دۄدَس تہِ چاے تہِ چھِ وَنان خوردمے پٔرشِیَنَس منٛز۔ چاے خوردم، چاے خوردم، شیر خوردم۔ اَتھ وَنان۔ البتہ وۄنۍ چھُ نوشابے نوشم۔ سُہ نوش گوٚو یُس درٛکۍ یِوان چھُ، مطلب، سُہ درٛکۍ یُس چٮ۪نہٕ، یُس سُہ دۄد چھُ، یِم چٮ۪وان، حالانکہ سُہ چھُ یِوان درٛکۍ درٛکۍ، یِم چھِ تَتھ وَنان، شیٖرِس وَنان خوردن۔ یعنی سُہ چھُ کھنٛجہِ تہِ آسان کُنہِ ساتہٕ، شیٖرِ پھوٚک تہِ، کھنٛجہِ می‌خوردم، تہٕ یَتھ چاے تہِ چھِ وَنان می‌خوردم۔ تہٕ نوشابے آسہِ، یہِ جوٗس آسہِ وغٲرٕ، تَتھ چھِ وَنان یا آب، می‌نوشیدم۔ آبَس وَنان نہٕ خوردم کینٛہہ، آبَس وَنان نوشیدم۔ نوش کَرُن۔ یا، آ، نوش کَرُن۔ اچھا، پہاڑوں در کوہ، پہاڑ پر بہت زیادہ برف گرتی ہے۔ یا برف باری ہو رہی ہے۔ ہاں، یا برف باری ہو جاتی ہے۔ گرتی ہے۔ برف باری ہوتی ہے۔ ہو جاتی ہے۔ برف باری، پہاڑ پر بہت زیادہ برف باری ہو جاتی ہے۔ اچھا۔ اچھا۔ تو چرا مدرسه نه، نہ، می چھُس ترٛاوُن سۭتۍ۔ ییٚتٮ۪تھ کیٛاہ لگہِ؟ توس کیٛاہ لگہِ ییٚتٮ۪تھ؟ تی۔ تی۔ ہاں۔ تو چرا مدرسه نرفت۔ چرا مدرسه۔ اگر أسۍ وٕچھو، أسۍ لیکھو، بہٕ وَنو، بہٕ اگر لیکھٕ نا پننہِ طور، بہٕ لیکھٕ، تو چرا به مدرسه نرفتی، نمی‌رفتی به مدرسه۔ أمۍ لیوٗکھمُت مدرسه۔ تو چرا، تھاوو مےٚ یِمَن چھُنہٕ شیڈو نہٕ ٲسمٕتۍ کینٛہہ۔ تو چرا مدرسه نمی‌رفتی؟ تو کیوں اسکول نہیں جاتا ہے؟ تو اسکول کیوں نہیں گیا؟ گئے تھے۔ گئے تھے۔ یا کیوں نہیں جایا کرتے ہیں؟ جایا کرتے ہیں۔ ہاں۔ چھِ استمراری ماضیَس منٛز جاتے تھے، تھے یَس سۭتۍ منٛز لگہِ۔ تم اسکول کیوں نہیں گئے تھے؟ گئے تھے؟ اچھا۔ من ہر روز به گل‌ها، من ہر روز، من ہر روز گل، یہِ چھُ کہِ به گل‌ها۔ ہاں، به گل‌ها۔ به گل‌ها۔ آب می‌دادم۔ آب، شاباش۔ آب می‌دادم۔ دادم، بالکل۔ آب می‌دادم۔ میں ہر روز پھولوں کو پانی دیتا ہوں، دیا کرتا ہوں۔ دیا کرتا تھا۔ دیتا تھا۔ ہاں، میں، نہ، أسۍ چھِ دۄشوَے ٹھیٖک۔ میں ہر روز پھولوں کو پانی دیا کرتا تھا۔ اچھا۔ او روزی یک ساعت در ایستگاه ایستادن۔ یِم چھِ یہِ گوٚو مطلب۔ او او روزی یک ساعت۔ اچھا۔ او روزی یک ساعت. روزی 1 ساعت. در ایستاد. 1 ساعت در ایستگاه. می‌ایستاد. ایستگاه۔ ایستگاہ گوٚو سٹینڈ، بس یہِ ہسا یہِ۔ استاد یہِ۔ ایستگاہ گوٚو سٹینڈ، یہِ مطلب اَڈٕ۔ ایستاد۔ ایستگاہ۔ می‌ایستاد۔ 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 روزی ایک روز، ہیں؟ روزی۔ روزی۔ ایک روز۔ وہ ہر دن 1 گھنٹہ اسٹینڈ میں ٹھہرتا ہے، کھڑا رہتا تھا۔ می‌ایستاد۔ ساعت۔ ایستگاہ۔ ہاں، یہِ ساعت گوٚو گھنٹہ۔ 1 ساعت۔ 1 ساعت، 1 ساعت، 1 گھنٹہ۔ 1 ساعت۔ ساعت گوٚو گھنٹہ۔ مگر ساعت گٔے ہُہ گٔر تہِ۔ ساعت۔ گٔر تَتھ تہِ وَنان ساعت۔ البتہ ساعت گوٚو، لمحے گوٚو پَتہٕ یِتھ کٔنۍ ہُہ سیکنڈ، مِنٹ، لمحہ۔ تہٕ لمحہ گوٚو مِنٹ۔ مِنٹَس چھا کِنہٕ سیکنڈ؟ سیکنڈ آسہِ، لمحہ بہ لمحہ چھِ وَنان أسۍ۔ لمحہ بہ لمحہ، سیکنڈ۔ مِنٹَس تہِ چھُ کیٛاہ تام تَتھ پَنُن تہِ، مےٚ چھُنہٕ ذہنَس منٛز یِوان یہِ۔ اچھا، او روزی 1 ساعت در ایستگاه می‌ایستاد۔ می‌ایستاد۔ ایستگاہ گوٚو مطلب اَڈٕ۔ ایستاد۔ اچھا۔ وہ ہر روز 1 گھنٹہ یا گھنٹہ بھر، 1 گھنٹہ اڈا میں کھڑا ہوتا تھا۔ کھڑا ہوتا تھا۔ اچھا۔ حمید آرام آرام راه رفتن۔ وٕچھِو۔ یہِ چھُ، ہُہ چھُ اَتھ ہُے کٲشِر پٲٹھۍ یہِ، گردان چھُ اَتھ سُے گۄڈٕ۔ گردان چھُ سُے، تٔتھی پٮ۪ٹھ چھُ یہِ پَکان۔ اَتھ چھُ الگ گردان کینٛہہ۔ نہ، یہِ بہٕ وَنو نہ تۄہہِ، اَتھ پَکہِ نا برٛونٛہہ کَنہِ گژھِ نا اَتھ یہِ بدل چینج یِنۍ، بیٚیہِ گژھِ چینج۔ یہِ چھُ ماضی قریب چھُنہ ہُہ اوس یِتھَے کٔنۍ ماضی بعید، یہِ چھُ ماضی پَتہٕ بَنہِ یہِ قریبَس منٛز۔ ییٚمہِ جایہِ یہِ پَتہٕ اس، است، اند وغیرہ، ام۔ ہُہ گوٚو، ہُہ اوس پَتھ کُن۔ یہِ چھُ ہُہ، مطلب، نزدیٖک ماضی، ماضی قریب۔ اچھا۔ وۄنۍ وٕچھو وۄنۍ، وۄنۍ چھُنہٕ ضروٗری۔ حمید، یہِ لیکھِو تُہۍ پانَے تہِ۔ حمید آرام آرام راه می‌رفت۔ حمید آہستہ آہستہ راستہ چلتا تھا۔ اچھا، آرام آرام، آہستہ۔ آرام آرام گوٚو آہستہ آہستہ۔ من ہر روز صدای زنگ، زنگ گٔے گھنٹی۔ زنگ گٔے، سکوٗلَس منٛز گھنٹی چھِ وایان۔ یہ دیکھو، حمید، چلو یہ دیکھو، حمید آرام آرام۔ آرام آرام، آرام آرام، می‌رفت۔ راه می‌رفت۔ راه می‌رفت۔ کیٛاہ چھُ ناو؟ سنگولر۔ حمید آہستہ آہستہ، آہستہ آہستہ چلتا تھا۔ راہ چھُنہٕ لیکھُن کینٛہہ۔ چلتا تھا۔ اچھا۔ من ہر روز، من ہر روز صدای زنگ می‌شنیدم۔ من ہر روز صدای، صدای، أسۍ ٲسۍ برونٛہہ پَران صدا۔ وۄنۍ چھِ صدای زنگ۔ می‌شنیدم۔ می‌شنیدم۔ میں ہر روز گھنٹی کی آواز۔ گھنٹہ کی آواز یا گھنٹی کی آواز سنتا تھا۔ سنتا تھا۔ أسۍ گوٚو یہِ فی الحال اَسہِ اکھ لیسن۔ وٕچھو تُہۍ، وٕچھِو اَتھ منٛز کیٛاہ چھِ گژھان اَسہِ چینج۔ وٕچھِو حظ تُہۍ۔ وٕچھِو۔ ماضی قریب فعلی است که بر انجام شدن کاری یا پدید آمدن حالتی در زمان گذشته آغاز و انجام یافت است۔ یعنی یہِ چھُ سُہ فعل، کانٛہہ کٲم کٔرمٕژ یا کانٛہہ کٲم انجام آمٕژ دِنہٕ یا کُنہِ کامہِ ہُنٛد سُہ کرنا، ہونا یا سہنا، یِتھ کٔنۍ أسۍ وَنان چھِ۔ گوٚمُت چھُ زمانہٕ وۄنۍ انجام یافت۔ اما اثر آن تا زمان حال کشیده شود یا هنوز ادامه دارد۔ یعنی وُنہِ تہِ چھُ سُہ کنٹینیو جاری۔ کنٹینیو کران۔ وہ فعل جو ماضی میں کسی کام کے کرنے یا کسی حالت کے ظاہر ہونے پر دلالت کرے، مگر اس سے اس کا اثر زمان حال تک کھینچ جائے۔ کھینچ جائے۔ ان مثال پر گوٚو، بچہ خوابیده است۔ بچہ سویا ہے۔ خوابیده، یہِ چھُ سویا ہے۔ یہِ چھُ بدل، یہِ چھُ استمراری تیٚلہِ کینٛہہ؟ ہاں؟ یہِ چھا استمراری چلان وُنہِ؟ نہ، نہ، یہِ چھُنہ، وٕچھِو تُہۍ، ہُہ گوٚو استمراری، نہ؟ یہِ گوٚو ماضی قریب، ماضی قریب۔ ہُہ گوٚو استمراری، آ، سُہ مۄکلیو۔ من کتاب را خوانده‌ام۔ وٕچھِو تُہۍ، یہِ چھُ وۄنۍ بدل، یہِ چھُ وَنان یہِ دٔلیٖل۔ مےٚ چھُ تَوَے چھُنہ مےٚ گژھان یِم جایہِ، تۄہہِ چھُ گژھان کَنفیوٗجن، یہِ چھُ گژھان یِتھ کٔنۍ۔ یہِ چھُ وَنان یِمن ہٕنٛز دٔلیٖل، ماضی کیٛاہ گوٚو، گُذشتہ استمراری کیٛاہ گوٚو تہٕ فعل مطلق کیٛاہ گوٚو۔ بہٕ چھُس وَنان کہِ أسۍ وٕچھو زمانہٕ فی الحال، زمانہٕ، پَتہٕ ژَٹو زمانو منٛز پَنٕنۍ پَنٕنۍ کھنٛجہِ الگ۔ الگ الگ، آ، تی روزِ ٹھیٖک تیٚلہِ۔ ٹھیٖک چھُ۔ اچھا، وٕچھِو تُہۍ، گۄڈٕ أسۍ وٕچھو أکِس سایڈٕ پَکان۔ بچه خوابیده است، أمۍ سُنٛد مطلب چھُ بچہ سویا ہوا ہے، یعنی ییٚمہِ ساتہٕ أمۍ وُچھ، اَمہِ ساتہٕ تہِ چھُ سُہ شۄنٛگتھٕے۔ شۄنٛگتھٕے، آ۔ مگر کر چھُ شۄنٛگمُت؟ سُہ چھُ شۄنٛگمُت اَمہِ برٛونٛہہ، أمۍ سٕنٛدِ وٕچھنہٕ برٛونٛہہ۔ بچہ سویا ہے۔ من کتاب را خوانده‌ام، میں نے کتاب پڑھی ہے، یہِ چھُ مۄکلومُت مےٚ پٔرِتھ۔ میں نے کتاب پڑھی ہے، مۄکلو۔ پہلی مثال میں بچہ بہت پہلے سو چکا اور ابھی اس کا سونا باقی ہے، یعنی سونے کی حالت میں ہے۔ دوسری مثال میں یہ ظاہر ہوتا ہے کتاب کو پڑھا گیا ہے مگر زیادہ دیر نہ گزری ہے، میں نے پڑھی ہے۔ اگر أسۍ یہِ وَنہِ من کتاب را خوانده بودم، میں نے کتاب پڑھی تھی۔ گوٚو، یہِ ٲس مےٚ پٔرمٕژ، یہِ ٲس مےٚ پٔرمٕژ۔ یہِ چھِ مےٚ پٔرمٕژ، یہِ ٲس مےٚ پٔرمٕژ، یہِ چھےٚ مےٚ پٔرمٕژ، یہِ چھُ مسلہٕ، یہِ چھےٚ مےٚ پٔرمٕژ، یہِ چھُ مسلہٕ۔ خوانده‌ام۔ آ، یہِ چھُ گُذشتہ قریب، خوانده‌ام، کرده‌ام۔ وٕچھو، فعل ماضی، وٕچھو تُہۍ، ہے اسم مفعول بنا دیا، اسم بیان آگے آتا ہے۔ وٕچھو، ماضی قریب گُذشتہ۔ وٕچھو، ماضی قریب۔ وٕچھو، وٕچھو یہِ اصلی۔ یَتھ ترٛٲیِو تُہۍ ییٚتھٕے یہِ۔ ماضی قریب، اَسہِ چھُ وۄنۍ پریزنٹ پرفیکٹ۔ آ، یہِ اوس نا۔ یورٕ ووٚن ماضی قریب۔ یہِ اوس نا أمِس گوٚمُت غلط اَتھ۔ یورٕ ووٚن پریزنٹ۔ یہِ اوس نا یہِ گوٚمُت اَتھ۔ ماضی، یہِ مےٚ واریاہَن جایَن غلطی گٔمٕژ۔ ماضی قریب۔ یہِ چھُ پاسٹ۔ ماضی قریب۔ Past participle. کیٛازِ پاسٹ أمِس پرفیکٹ گوٚمُت یہِ اَدلہٕ بدل۔ أمِس چھُ یہِ اَدلہٕ بدل گوٚمُت۔ اچھا، وٕچھ تو وۄنۍ۔ خوانٛد، وٕچھِو یَتھ کیٛاہ چھُ آسان۔ تھٲیِو تُہۍ وۄنۍ حالَس وۄنۍ کِتاب یِتھَے کٔنۍ، وٕچھِو تُہۍ۔ یہِ چھُ آسان مثلاً، أسۍ وٕچھو، گفتن۔ یَتھ تُلو یہِ نوٗن تھوٚد، یُس مےٚ اوترٕ کَریو۔ وٕچھ، یَتھ تُلو یہِ نوٗن تھوٚد۔ یہِ نوٗن تُلو تھوٚد۔ پَتہٕ کیٛاہ روٗد اَتہِ؟ گُفت۔ گُفت۔ اَتھ کَرو پٕلس ہے۔ گُفتے۔ گُفتے۔ پَتہٕ کَروس پٕلس، کَروس یَتھ۔ اَست، اَستَس بَنہِ دوٚیِم۔ اَستَس کیٛاہ بَنہِ؟ اَست۔ نہ۔ اچھا۔ اَست۔ نہ، اَمیُک جمع کیٛاہ چھُ؟ اَست، اَست۔ اَنٛد۔ اَنٛد، اچھا۔ اَنٛد۔ چھُنہٕ حظ؟ اَنٛد۔ گُفتے اَنٛد۔ پَتہٕ کیٛاہ لَگہِ اَتھ؟ ای۔ ای گوٚو تو۔ پَتہٕ کیٛاہ لَگہِ اَتھ؟ اید۔ اید۔ ام۔ ام۔ ایم۔ ایم۔ بِلکُل۔ وۄنۍ کیٛاہ بَنیو یہِ حظ؟ یہِ بَنیو گُفتے، گُفت پٕلس ہے پٕلس اَنٛد۔ یہِ بَنہِ گُفت پٕلس ہے پٕلس ای۔ یہِ بَنہِ گُفت پٕلس ہے پٕلس ید۔ یہِ بَنہِ گُفت پٕلس ہے پٕلس ام۔ یہِ بَنہِ گُفت جمع گوس ہے جمع گوس ایم۔ وٕچھِو، یہِ بَنہِ گُفتے، گُفتے است۔ ترجمہٕ کیٛاہ کرو؟ گُفتے است۔ گُفتے است۔ تٔمۍ چھُ ووٚنمُت۔ گُفتے است، کہا ہے، اس نے کہا ہے۔ کہا ہے۔ او گُفتے است۔ گُفتے است، کہا ہے۔ آنان۔ گُفتے۔ آنان گُفته‌اند۔ آ، بِلکُل۔ گُفته‌اند۔ وۄنۍ لیکھٕ بہٕ یِہِنٛدی پٲٹھۍ ہے۔ وٕچھ حظ، تِم یِتھَے کٔنۍ ہے، اَمہِ سۭتۍ چھُ مےٚ ڈَلان اَنان۔ گُفتے ای۔ گُفتے ای۔ تو گُفته‌ای۔ گُفتے، آ، تو گُفته‌ای۔ شما گفته‌اید۔ شما گفته، بِلکُل، ویری گُڈ۔ گفته‌اید۔ گفته‌ام۔ من گفته‌ام۔ من گفته‌ام، بِلکُل۔ گفته، ما گفته‌ایم۔ ما گفته‌ایم۔ وٕچھ تہٕ وۄنۍ گوٚو یہِ اکھ۔ وۄنۍ کَرٕ بہٕ فائق صٲبَس خوردن۔ خوردن۔ یہِ کٔرِو تُہۍ۔ خوردن۔ یِتھَے کٔنۍ یِہوٚے طریٖقہٕ چھُ اَتھ کَرُن۔ قلم چھُ یِہوٚے۔ بہٕ لیکھٕ، مےٚ باسان، یَتھ طریٖقَس منٛز لیکھٕ بہٕ، یہِ گژھِ ٹایم بَچاوٕ۔ بیٚیہِ یِتھَے کٔنۍ پٔکِو تُہۍ یِتھَے کٔنۍ۔ کٔرِو تُہۍ یِتھَے کٔنۍ۔ گۄڈٕنٮ۪تھ کَرو أسۍ خوردن، نوٗن تُلو تھوٚد، سورُے کَرو أسۍ۔ بِلکُل۔ نوٗن تھاوو ییٚتٮ۪ن أسۍ۔ ٹھیٖک۔ یہِ روٗد خُرد۔ لیکھو کُنہِ جایہِ۔ لیکھِو أتی بۄنہٕ کَنہِ خُرد۔ اَتہِ اوس نا خُردٕے یوت۔ خُرد۔ اَتھ تھاوو پٕلس ہے۔ پلس کروس اس۔ یہِ گوٚو خوردہ اس۔ خوردہ اس۔ خوردہ اس۔ اس۔ پتہٕ گوٚو بیٚیہِ خُرد پلس گوٚو پلوٗرل خٲطرٕ اند۔ شاباش۔ گوٚو خوردہ اند۔ خوردہ اند۔ خوردہ نہٕ کینٛہہ، خوردے۔ خوردے۔ أتی گژھِ زبٲنۍ ہُنٛد یہِ تہِ سۭتۍ سۭتۍ۔ نتہٕ چھُ ٹھیٖک، چھُ ٹھیٖک۔ پلس ہے، ای۔ پلس ای۔ گوٚو خوردہ ای۔ یہِ گوٚو پتہٕ خُر، خُرد جمع ہے، جمع ای، پتہٕ یِیہِ یے دال، اید۔ یہِ الف چھُنہٕ ترٛاوُن ضروٗرت یَتھ کینٛہہ۔ زٕ پھیٖرِ چھِ خوردہ اید۔ آ، مےٚ گژھِ الف ترٛاوُن ضروٗرت کینٛہہ سۭتۍ، الف۔ آ، نہ، اید۔ الف۔ اند، ای، اید۔ آ۔ ترٛاوُس تیٚلہِ۔ آ، اَتھ چھُنہٕ ترٛاوُن۔ تیٚلہِ گوٚو ییٚتہِ خوردہ اید۔ اَتھ کیٛازِ یہِ ما گژھِ، اگر نہٕ الف تہِ ترٛٲیِوس کینٛہہ، تیٚلہِ کَتہِ؟ اید پَرنہٕ یہِ کَتہِ؟ تیٚلہِ ما یی، آ، تیٚلہِ یی خوردہ اید پَرنہٕ۔ خوردہ اید۔ خوردہ اید۔ خوردہ اید، آ۔ اید پَرنہٕ۔ خوردہ اید۔ پتہٕ یی خوردہ، خُرد، خُرد پلس ہے پلس ام۔ آ۔ خوردہ ام۔ آ۔ لیکن یہِ خُرد پلس ہے پلس ایم۔ خوردہ ایم۔ ایم۔ وٕچھِو، لیکھِو معنی یَتھ أکِس پٮ۪ٹھ کَنہِ۔ خوردہ است۔ خوردہ است۔ کیٛاہ گوٚو؟ یہِ گوٚو۔ کیٛاہ گوٚو معنی اَمیُک؟ سیوٚدُے۔ آ، تُہۍ اوس نہٕ کھاے کیٛازِ اوٗ چھُ اَتھ سۭتۍ کِنہٕ لہذا گوٚو اس نے کھایا۔ نہ، تُہۍ بدلٲیِو تیٚلہِ یہِ نیم کَرُن منٛزَس۔ یَتھ جایہِ۔ اس نے کھایا ہے۔ اس نے کھایا ہے۔ توے وۄنۍ بہٕ، بس، اَسہِ گژھِ یہِ سہل، ہورٕ گژھِ پانَے یہِ۔ اَسہِ گژھِ یہِ سہل، اگر اوٗ آسہِ لگومُت، تیٚلہِ گژھِ نہٕ اَسہِ مُشکِل کینٛہہ۔ اوٗ ما چھُ اَسہِ، اَسہِ روزِ یاد، یاد آسہِ نہٕ۔ اَدٕ لیکھتوس۔ اوٗ تھٲیِو برٛیکٹَس منٛز مگر۔ آ۔ اوٗ۔ یَتھ کَرو أسۍ اوٗ۔ آ۔ آنن۔ آنن، آ۔ تو۔ یَتھ لَگہِ ایٖشان تہِ۔ ایٖشان تہِ۔ آ، اوبلیک کوٚرُس ایٖشان تہِ۔ ایٖشان۔ یہِ گوٚو تو، یہِ گوٚو پَتہٕ شُما۔ شُما، شاباش۔ آ، ٹھیٖک، آ۔ یہِ گوٚو من، ما۔ من، ما۔ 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 یہِ تھوٚو اَسہِ یہِ۔ گوٚوا تۄہہِ کلیئر؟ اچھا۔ وۄنۍ وٕچھِو تُہۍ، یہِ گوٚو ماضی قریب۔ وۄنۍ چھُ واریاہ سہل اگر أسۍ ماضی بعیٖد بناوو۔ لیکھِو تُہۍ، بہٕ وَنو تۄہہِ، تۄہہِ گژھِ روزِ یاد، تۄہہِ گژھِ نہٕ مٔشِتھ کینٛہہ۔ لیکھِو ییٚمہِ قلمہٕ سۭتۍ۔ لیکھِو تُہۍ بیٚیہِ یِتھَے کٔنۍ، لیکھِو پٮ۪ٹھ کَنہِ تہِ، ماضی بعیٖد۔ ماضی بعیٖد۔ بعیٖد گوٚو یُس دوٗر آسہِ۔ دوٗر، بِلکُل۔ آ۔ لیکھتو۔ یِہوٚے لیکھتو، لیکھتو کینٛژھا، لیکھتو۔ گُفتن لیکھو گۄڈٕ۔ گُفتن پٮ۪ٹھَے۔ گُفتن۔ اَتھ کَرو نوٗن تھوٚد۔ نوٗن تُلوس تھوٚد۔ اَتہِ روٗد یہِ گُفت۔ گُفت۔ شاباش۔ وۄنۍ چھُ اَتھ مسلہٕ۔ اَتھ چھِ پٕلس کَروس ہے، یِہوٚے ہے۔ اَمہِ سۭتۍ چھِنہٕ پیٚیہِ پٕلس ہے۔ پٕلس بوٗد۔ بے واو دال بوٗد۔ اَتھ ترٛاوٕ بہٕ پننہِ موٗجوٗب پیش۔ نہ، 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 سُہ گوٚو بہٕ، تُہۍ لیکھِو بوٗد، یہِ گژھِ نہٕ کُنے جایہِ غلط۔ تُہۍ لیکھِو بے واو دال بوٗد، بس۔ گُفت بوٗد، لیکھِو گُفت بوٗد۔ یہِ گژھِ نہٕ غلط۔ گُفت بوٗد۔ اس نے کہا تھا۔ اگر وۄنۍ ییٚتٮ۪تھ تُہۍ ترٛٲیِو اوٗ۔ آ، یہِ ترٛاوو أسۍ پننہِ موٗجوٗب۔ اوٗ گُفت بوٗد، ترجمہٕ لیکھو أسۍ سۭتۍ۔ اس نے کہا تھا۔ شاباش۔ تیٚلہِ یہِ اوٗ، پتہٕ گوٚو یہِ آنان، یہِ تھاوو، یہِ تھاوو۔ ایٖشان۔ آ، آنان، آ، ٹھیٖک، آنان۔ اوبلیک کوٚرُس ایٖشان تہِ۔ آ۔ ایٖشان۔ گُفت۔ گُفت۔ پٕلس ہے۔ پٕلس بوٗدند۔ اچھا۔ آ۔ بوٗدند، یعنی یہِ چھُ پکان ہُے اَتھ سۭتۍ۔ گوٚو تیٚلہِ، آنان پَرو نہٕ ییٚتہِ أسۍ کینٛہہ۔ گُفت بوٗدند۔ بوٗدند۔ بِلکُل۔ یہِ ہٮ۪کو ہُتھ کٔنۍ تہِ أسۍ کٔرِتھ سِمپل۔ گُفت بوٗدند۔ بوٗدند۔ یعنی انہوں نے، چاہے ہم مونث یا مذکر چھِ۔ کہا تھا۔ انہوں نے کہا تھا۔ ییٚتھی کرو أسۍ پتہٕ تیٚلہِ یَتھ۔ گُفت بوٗدند۔ گُفت بوٗدی۔ تیٚلہِ گُفت، یہِ آو سمجھ۔ بوٗدی۔ یہِ گژھِ نہٕ تیٚلہِ، تیٚلہِ۔ گُفت بوٗدید۔ گُفت بوٗدم۔ گُفت بوٗدم۔ گُفت بوٗدم۔ گُفت بوٗدم۔ وۄنۍ چھُ مسلہٕ، وٕچھِو تُہۍ، وۄنۍ چھُ، پٔکۍتو تُہۍ یِم مصدر کۭتیاہ چھِ؟ یورٕ تہِ گوٚژھ یی۔ مصدر کۭتیاہ چھِ؟ مصدر، مثلاً آمدن چھُ، رفتن چھُ، خواندن چھُ، نوشیدن چھُ، ایستادن چھُ۔ آمٕتۍ تہِ یَتھ منٛز۔ یِم چھِ، مطلب، ییٖتیٛاہ تۄہہِ یِم تہِ مصدر چھِ، فارمولا لگہِ یِہوٚے۔ فارمولا لگہِ یِہوٚے۔ فارمولا لگہِ یِہوٚے۔ ہُہ اوس ماضی قریب، یہِ چھُ ماضی بعید۔ بعید۔ ہُہ اوس ماضی قریب، یہِ چھُ ماضی بعید۔ ہُتھ لگان است، یَتھ لگان است بجایہِ بود۔ بود، اچھا۔ است۔ اَتھ چھُ ان، ای، اید، ام، ام۔ یہِ چھُ بود، بودم، یا بود، بودن، بودی، بودید، بودم، بودیم۔ عربی نِش چھُ یہِ سہل۔ عربی نِش چھُ واریاہ، مےٚ باسیٚو نہٕ کیٛازِ۔ آ، واریاہ سہل۔ واریاہ سہل۔ نہ، گژھِ غزل اَکٕے۔ عربیَس منٛز چھُنہ پٮ۪وان پرٛٮ۪تھ کُنہِ الگ الگ چیٖز۔ تَتھ پٮ۪وان پَنُن دیُن۔ آ، تَتھ چھُ پٮ۪وان پَنُن۔ أکسٕے سۭتۍ سورُے۔ ہاے لوگ سورُے رَلُن أتھۍ سۭتۍ۔ عربیَس منٛز چھُ واریاہ، ہاں؟ رَلان چھُ یہِ پٔتِم برونٛٹھ باسان سورُے، مگر کوٗتاہ کوٗتاہ چھِ فرق۔ آ۔ مَہ یہِ کینٛہہ، یہِ آو تۄہہِ بَنان، وٕچھِو تُہۍ، ہُتٮ۪تھ کیٛاہ کوٚر اَسہِ؟ ہُتٮ۪تھ کوٚر گوٚتھ۔ یہِ چھُ مُطلق مگر، تَتھ ما چھُ کانٛہہ زمانہٕ سۭتۍ؟ گوٚتھ۔ ییٚتہِ گُفتے است۔ تٔمۍ ہسا چھُ ووٚنمُت۔ گُفتے بو، تٔمۍ اوس ووٚنمُت۔ تٔمۍ ووٚن، تٔمۍ چھُ ووٚنمُت، تٔمۍ اوس ووٚنمُت۔ یہِ چھُ یِتھ کٔنۍ چھُ اَسہِ کَرُن۔ تِمو ووٚن، تِمو چھُ ووٚنمُت، تِمو اوس ووٚنمُت۔ یِتھ کٔنۍ چھُ اَسہِ، یِتھ کٔنۍ چھُ اَسہِ گژھان۔ کٲشِرِس سۭتۍ چھِ واریاہ جُڑان اَسہِ اَتھ مِزاج چھُ اَتھ۔ کٲشِر تہِ چھِنہٕ ہُم استمراری پَتہٕ مگر کینٛہہ۔ ییٚلہِ کٲشُر کانٛہہ آسہِ اُردوَس انگریزی منٛز، تَتہِ چھِ أسۍ گۄڈٕ گژھان۔ تِمو، مطلب، پَتہٕ چھِ اَسہِ وۄنۍ اَتھ کوٚرمُت، مطلب، سُہ اوس وَنان، أسۍ چھِ وۄنۍ، بہٕ اوسُس لیکھان ہُتھ کٔنۍ تہِ سُہ، مطلب، مونث خٲطرٕ تہِ تہٕ مُذکر خٲطرٕ۔ وۄنۍ چھُ سۄ۔ یہِ چھُ، مطلب، اَتھ بَنیومُت، سۄ ٲس وَنان۔ یِمَن چھےٚ مےٚ بَچَن ووٚنمُت یہِ، ییٚلہِ بہٕ، یہِ، تۄہہِ چھُو مےٚ ووٚنمُت یہِ، شٮ۪ن پونٛسَن۔ ییٚلہِ مےٚ اوس اُستاد پَنُن پَرناوان، تٔمۍ لیوٚکھ، وہ روٹی کھاتا تھا۔ مےٚ تُل اَتھٕ تھوٚد، دوٚپُن، بہٕ حظ وَنہٕ سَر۔ اَتھ کیٛاہ چھُ ترجمہٕ؟ جنتَس جاے، محمد رمضان اوس تٔمِس ناو۔ سُہ اوس یہِ ہسا یہِ بَڑٕ دِلچسپ ماسٹر چھُ اوس، واریاہ دِلچسپ۔ بہٕ حظ وَنہٕ، دوٚپُن، وَن سا۔ He was eating bread. یہِ کیٛاہ تام۔ He was eating، وہ روٹی کھا رہا تھا، he was eating bread. أمۍ لیوٚکھ، وہ روٹی کھا رہی تھی، شیٚیِمہِ منٛز چھِ أسۍ۔ مگر تَمہِ دۄہ اوس شیٚیِمہِ منٛزٕے پَران گۄڈٕنٮ۪تھ اِنٛگلِش۔ مےٚ ووٚنمَس، مےٚ تُل بیٚیہِ اَتھٕ تھوٚد۔ دوٚپُن، نہ ژٕ نہٕ کینٛہہ، تُلُن بیٛاکھ، تُلُن بیٛاکھ، تُلُن بیٛاکھ۔ دوٚپُن، تَتھ کیٛاہ اوس وَنان؟ مےٚ ووٚنمَس، he was eating bread. اوٚتام ووٚنمَس، he was eating bread، وۄنۍ ووٚنمَس، he was eating bread. أمۍ ما تُل اَتھٕ، أمۍ تُل مےٚ، کٔر مےٚ نَرِ تھپھ، تُلنَس نِوان چھِ مےٚ ماسٹر چھِ مےٚ باقٕے تِم ٲسۍ أکِس جایہِ بیٚہان سایڈَس۔ بہٕ چھُس أمِس ہاوان کَتھا، مےٚ حظ ووٚن، ہے، دوٚپُن، ژٕ ہاو یہِ، وۄنۍ ژےٚ ووٚن ساروی کھۄتہٕ اَصٕل کَتھ۔ مےٚ چھِ خبر کیٛاہ ووٚن، مےٚ چھِ خبر وُلٹہٕ ووٚن مےٚ کیٛاہ۔ أسۍ پَکو مُستقبلَس پٮ۪ٹھ۔ ییٚتھی کَرو سا۔ آ، کٔرِو تُہۍ مُستقبل۔ مُستقبل۔ اُردوَس منٛز کَران أسۍ بِل۔ یَتھ چھُ گوٚمُت اَسہِ یہِ فارسی منٛز گژھِ یورٕ۔ تہٕ اچھا۔ فِلحال سہلٕے وۄنۍ۔ اچھا، تیٚلہِ کینٛہہ کٔرِو۔ ہاں، تۄہہِ تھاوو ؤنِتھ بہٕ۔ اَتھ یہِ کٔرۍتو، پَتہٕ کَرو پرٛاپرلی۔ اَتھ چھِ لَگان خواہد۔ خاے واو الف ہے۔ یورٕ کیٛاہ لیکھو أسۍ؟ گُفت؟ کِہیٖنۍ نہٕ، تُہۍ لیکھِو خواہد، بہٕ وَنو نہٕ پَتہٕ۔ خواہد۔ یہِ چھُ کی اَتھ۔ خواہد۔ اچھا، یہِ چھُ کی۔ یہِ چھُ اَمِچ کی۔ مُستقبلٕچ کی۔ مثلاً، وہ کہے گا۔ اچھا۔ ہورٕ چھُ تی۔ بِلکُل۔ گۄڈٕ چھُس لگاوُن خواہد۔ ہورٕ چھُ تی۔ او۔ وہ کہے گا۔ او خواہد گفت۔ اچھا، خواہد گفت۔ او خواہد گفت۔ ایشان خواہند گفت۔ اچھا۔ مگر گفتند لگہِ نہٕ تتہِ کینٛہہ۔ خواہند، یِہوٚے چھُ بنان۔ یِہوٚے چھُ بنان۔ یہِ چھُ خواہد۔ خواہد۔ تَمیُک مطلب گوٚو، یَتھ گژھِ یِتھ کٔنۍ، یِتھ کَرو یِتھ کٔنۍ۔ خواہد گفت۔ حد۔ گفت۔ گفتن، یَتھ لیکھِو گفتن پٮ۪ٹھ۔ گفتن تُہۍ بنٲیِو نا گفتن کُنہِ جایہِ تُہۍ لیکھِو۔ گفتن، اَسہِ مصدر کیٛاہ چھُ اَسہِ؟ کُس مصدر؟ آ، یہِ چھُ مصدر اَسہِ۔ اچھا۔ خواہد گفت۔ خواہند گفت۔ او خواہد گفت۔ آ، یَتھ کَرو أسۍ او سۭتۍ، برٛیکٹَس منٛز تھاوو أسۍ۔ پَتہٕ گوٚو آنان یا ایشان۔ ایشان یا آنان۔ ایشان خواہد۔ خواہند۔ خواہند، آ۔ خواہند۔ گفت مےٚ گٔے یَتھ گوٚو لَگہِ ہُتھ کٔنۍ۔ خواہند گفت۔ یعنی گفت روزِ یِتھَے کٔنۍ۔ یِتھَے کٔنۍ گوٚو، او پَتہٕ گوٚو، یہِ ہسا یہِ تو، پَتہٕ ییٚلہِ خواہی۔ شاباش، ویری گُڈ۔ گفت۔ گفت۔ وٕچھِو، یِتھَے کٔنۍ کھُلان پَتہٕ یہِ پٲنۍ پانَے۔ شما۔ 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 خواہید۔ گفت۔ می۔ من۔ من۔ خواہم۔ گفت۔ گفت۔ ما، کھا ہیم، گُفت۔ اَتھ پیٚیہِ اَسہِ توتہِ ٹرٛانسلیشن سۭتۍ لیکھٕنۍ یادداشت موٗجوٗب۔ وہ کہنا، وہ کہے۔ وہ کہے گا۔ نہ، وہ خواہد گفت، وہ کہنا چاہتا ہے۔ کہے گا۔ کہے گا، وہ اچھا۔ خواہد گفت، وہ اچھا، وہ کہے گا۔ کہے گا۔ ہاں۔ وہ کہیں گے۔ ہاں۔ کہیں گے۔ ہاں۔ تو کہے گا۔ کہے گا۔ آپ کہیں گے۔ ہاں۔ میں کہوں گا۔ کہوں گا۔ ہم کہیں گے۔ کہیں گے۔ اَتھ چھُ پَتہٕ اَسہِ پننہِ جایہِ کَرٕنۍ یہِ، تھوڑا گژھِ اَسہِ۔ مثلاً وۄنۍ چھُ خورد۔ خواہد خورد، خواہی خورد، خواہم، یِتھ کٔنۍ پَتہٕ بَنہِ یہِ۔ خوردَس پٮ۪ٹھ کَرو أسۍ پننہِ جایہِ، سٲری کَرو اَتھ پٮ۪ٹھ یہِ ٹرٛاے۔ خواہد۔ اَتھ کَرو أسۍ یہِ خواہد خورد۔ خواہد خورد۔ خواہند۔ خواہند خورد۔ خواہی۔ خواہید۔ خواہی۔ ہاں، خواہی۔ خواہی خورد۔ خواہید خورد۔ خواہم خورد۔ خواہیم خورد۔ خواہیم خورد۔ اَسہِ تھوڑا گژھِ یہِ موٗجوٗب مُشکِل اَسہِ، یہِ چھُنہٕ کِہیٖنۍ کَرُن یاد، یہِ چھُ ہورٕ کَرُن کِہیٖنۍ، یہِ کَرُن یاد۔ یَتھ چھِ أسۍ وُنہِ گژھان یہِ، یَتھ منٛز گژھان یہِ۔ گژھان بِلکُل، یہِ چھُ گژھان ییٚتی چینج۔ آ، یہِ گژھان ییٚتی چینج۔ یہِ گژھان چھُ یہِ، مطلب، مےٚ چھُ وَنُن کہِ یہِ چھُ گژھان سہل۔ پیٖٹۍ پتہٕ پیٖٹۍ چھُ یہِ گژھان۔ اَسہِ چھُ بیٚہوان گژھان واریاہ، بُتھِ گژھان پَتہٕ یہِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ گژھان سہل۔ اچھا، یہِ پَرُن۔ آ، یہِ پَرو أسۍ، یہِ پَرو أسۍ، کیٛاہ تھاوو؟ یہِ چھُ اضافت، مضاف تہٕ مضاف، مضاف الیہ۔ تہٕ یہِ چھُ، یہِ کَرو مضاف، مضاف الیہ۔ یہِ چھُ بَڑٕ، سُہ وَنیٛاو مےٚ راتھ، شانَس وَنیٛاو مےٚ راتھ، مےٚ زِ ییٚمہِ ساتہٕ أسۍ فارسی چھِ پَران، یہِ چھُ نیٚمجے پٮ۪ٹھ یِوان، ہُش ؤرۍ مُژران مُژران پَتہٕ معنی نیران اَتھ۔ سُے گوٚو مضاف، مضاف الیہ، مطلب کَتھ کُن چھُ اضافت تہٕ کَتھ کُن چھُ اِشارٕ اَمیُک۔ آ۔ یہِ چھُ مضاف، بیٚیہِ مضاف الیہ۔ مضاف۔ یہِ چھُ اضافت، یَتھ أسۍ وَنان چھِ اُردوَس منٛز اضافت۔ یہِ چھُ فارسی تہِ، مگر اُردوَس منٛز چھِ أسۍ وَنان اضافت۔ مثلاً أسۍ وَنو آبِ دریا۔ آبِ۔ دریا کا پانی۔ آب دریا۔ نہ۔ یَتھ چھِ بیٚیِس چھُ کَرٕنۍ حرکت۔ اَتھ چھِ زیر دِنۍ۔ آبِ دریا۔ دریا کا، دریا کا پانی۔ پَتہٕ چھُ یِتھَے کٔنۍ أمۍ کوٚرمُت۔ آبِ چاہ، آبِ وغیرہ وغیرہ، آبِ چاہ۔ کنویں کا پانی۔ اچھا، روزِ، پتہٕ چھِ روزِ قیامت۔ روزِ، تُہۍ تھٲیِو یہِ پسرِ احمد۔ پسرِ احمد۔ احمد کا لڑکا۔ پسرِ احمد۔ احمد کا لڑکا۔ فی الحال ما پرو لڑکا۔ دخترِ موہن۔ دخترِ موہن چھُ أمۍ کوٚرمُت۔ دخترِ موہن۔ فائق۔ فائق کی بیٹی۔ بیٹی۔ وٕچھ۔ پتہٕ کیٛاہ چھُ؟ روزِ قیامت۔ روزِ قیامت گوٚو پتہٕ، نہ؟ روزِ قیامت۔ قیامت کا دن۔ یتھ کرو زبٲنۍ زبٲنۍ۔ بس یِتھَے کٔنۍ چھُ، بس یِتھَے کٔنۍ، مطلب، اسپِ حامد، یِتھ کٔنۍ چھُ لیوٗکھمُت تٔمۍ۔ اسپِ حامد، حامد کا گھوڑا۔ رسولِ خدا۔ رسولِ خدا، خدا کا رسول۔ آ، قلمِ موہن، موہن کا، چونکہ یِمن چھُ اَتہِ مجبوٗری نِمٕژ۔ اچھا، آ، بِلکُل۔ آ، اچھا، یِتھَے کٔنۍ چھُ نمازِ مغرب وقتِ صبح، یِتھَے کٔنۍ چھُ سگِ برادر، گُربۂ ہمشیر۔ گُربہ، گُربہ گٔے بِلّی۔ گُربہ گٔے بِلّی، برٛٲر۔ یُس یہِ نیٚبرٕ کَنہِ اوس، أمِس اوس گُربہ، گُربہ۔ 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 Oh, very good, very good. اچھا۔ وَن سا۔ گُربۂ ہمشیر، ہمشیر وَنان چھِ بیٚنہِ۔ ہمشیر۔ ہمشیرہ تہِ چھِ وَنان، ہمشیرہ، ہمشیر۔ یعنی ییٚمۍ پانَس سۭتۍ آسہِ، یہِ مطلب تٔمی آسہِ تھَنہٕ چوٚمُت دۄد، ییٚمۍ مےٚ آسہِ چوٚمُت، سُہ گوٚو مےٚ بیٚنہِ۔ ہمشیر۔ ہمشیر۔ یہِ ہسا یہِ۔ تَوَے وۄنۍ چھُ اَتھ واریاہ أڑۍ لَمان بیٚکٮ۪ن خادمِ قاسم، أسۍ وَنو نانِ گندم، گندم کی روٹی۔ شاباش۔ ماہِ عیٖد۔ یِتھَے کٔنۍ چھُ انبۂ ملیح آباد، زنگِ دبستان، تارِ عنکبوت۔ تار گٔے ہُہ تار، عنکبوت گوٚو زلُر۔ تارِ عنکبوت۔ سبدِ گل، سبد گٔے ٹوکری، ٹوکر۔ اچھا۔ گل، پھولوں کی ٹوکری۔ سبدِ گل، مطلب دیکھو۔ سبدِ گل، بڑا خوبصورت۔ پھولوں کی ٹوکری۔ پھولوں کی ٹوکری۔ پھولوں کی ٹوکری۔ کیٛاہ چھُ پَتہٕ بیٛاکھ؟ اَمبا چھُ حظ یہِ؟ انبۂ ملیح آباد۔ اچھا۔ ملیح آباد زبان بڑٕ مشہوٗر، ملیح آباد۔ ملیح آباد کیٛاہ آم؟ ملیح آم، اَمبا۔ اَمبا گوٚو اَمبَے۔ انبۂ ملیح آباد۔ ملیح آباد کے آم۔ آباد کے آم۔ وٕچھ حظ۔ خانۂ عندلیب، بلبل کا گھونسلہ۔ ملیح چھُوا پتہ تۄہہِ ملیح آباد، ملیح کیٛازِ چھُ وَنان؟ ملیح کیٛاہ گوٚو؟ ملیح چھُ۔ ملح وَنان چھِ ملحٌ۔ ملح وَنان چھِ نوٗنَس، نمک۔ پٔرشِیَنَس منٛز۔ ہاں؟ پٔرشِیَنَس منٛز۔ آ، ملح گوٚو نوٗن۔ تَوَے چھِ وَنان تلمیح۔ اس میں تلمیح ہے۔ تلمیح گوٚو اَتھ منٛز چھُ نُنہٕ مَزٕ، تَتھ چھِ آسان کانٛہہ کہانی پٔتۍ کِنۍ۔ یعنی ٹیسٹی، ٹیسٹی۔ تَوَے چھِ وَنان تَتھ تلمیح۔ اچھا۔ تَوَے ملیح آباد یَتھ چھِ وَنان، مےٚ باسان اَتہِ آسہِ نوٗنُک زیادٕ پَہَن یہِ، تَوَے چھُ اَتھ تھوٚومُت ناو ملیح آباد۔ اچھا۔ کوٚت ووتُس بہٕ؟ یہِ کیٛاہ؟ لانۂ عندلیب چھُ پَتہٕ۔ اچھا، وٕچھِو تُہۍ، زنگِ دبستان، پَتہٕ چھُ لانۂ عندلیب، وٕچھِو تُہۍ، لانۂ، أزیُک آز یِم لیکھان، بہٕ چھُس دَپان ہُے وٕچھان، پَتہٕ یِتھَے کٔنۍ لیکھان، لانۂ عندلیب۔ بلبل کا گھونسلہ۔ بلبل کا گھونسلہ۔ گھونسلہ۔ بلبل کا گھونسلہ۔ اچھا، زنگِ دبستان، سُہ لیوٗکھ اَسہِ ییٚتہِ۔ زنگِ دبستان، زنگ۔ زنگِ دبستان، اَتھ پٮ۪ٹھ وَنو بہٕ تۄہہِ بَڑٕ دلچسپ واقعہ اکھ۔ دبستان، سکوٗل، مدرسہ کی، مدرسہ کی گھنٹی۔ وٕچھِو، بہٕ چھُس پٔرشِیَن پَران، MA کران۔ زیر جملوں سے منفی استفہامیہ جملے بناو۔ یہِ چھُ مثبت جملہٕ۔ این کاغذ است۔ وٕچھِو تُہۍ۔ این کاغذ نیست۔ کاغذ۔ پَتہٕ بَنووُکھ منفی۔ این کاغذ نیست۔ آیا این کاغذ است؟ بِلکُل۔ یِتھ کٔنۍ بَنے اَتھ ترٛےٚ۔ بَنیو مثبت، منفی تہٕ استفہامیہ۔ استفہامیہ۔ این طفل است۔ این طفل نیست۔ آیا این طفل است؟ این خانه است۔ این خانه نیست۔ آیا این خانه است؟ آن کبوتر است۔ آن کبوتر نیست۔ آیا آن کبوتر است؟ آن خرگوش است۔ آن خرگوش نیست۔ آیا آن خرگوش است؟ خرگوش نہٕ کینٛہہ۔ خرگوش۔ خرگوش، آ۔ آبِ دریا، دریا کَمہِ، یِتھ کٔنۍ لیوٗکھ مےٚ أمِس ییٚتٮ۪تھ یہِ، یِتھ کٔنۍ، اَما یہِ یَتھ تانٮ۪تھ ووت یہِ، گوٚو یہِ تقریٖباً گوٚو یہِ۔ اچھا، موٗش وَنان چھِ، گوٗش وَنان چھِ کَنَن، موٗش وَنان چھِ گگرَس۔ موٗش، میٖم واو شیٖن، موٗش۔ موٗش گوٚو گگُر۔ چوہا۔ آ، یہِ تھاو بہٕ ییٚتٮ۪تھ لیکھِتھ، یہِ موٗش۔ موٗش۔ مرغ۔ چوہا۔ پرندہ۔ چوہا۔ اتاق۔ اتاق گوٚو کمرہ۔ اتاق۔ اتاق گوٚو کمرہ۔ اچھا، یِتھَے کٔنۍ چھُ خر، تہٕ أمِس وَنان اُلاغ تہِ، خرس۔ مرغ گوٚو پرندہ۔ پرندہ۔ آ۔ تہٕ یُس ہُہ مرغی چھُ، مرغ، ہُمِس وَنان، یہِ ہسا یہِ خرس وَنان چھِ ہاپتس، خرس۔ خرس تہٕ خروٗس وَنان چھِ کۄکرس۔ خرس۔ خرس گوٚو ہاپُت۔ خرس، خاے رے سیٖن، خرس گوٚو ہاپُت۔ ہاپُت۔ خروٗس۔ خروٗس گوٚو کۄکُر۔ ماکیَن گٔے کۄکرِ۔ ماکیَن۔ کۄکُر تہٕ کۄکرِ، آ۔ ماکیَن۔ اچھا، وۄنۍ یہِ گژھِ پَتہٕ بٕتھِ پانَے وارٕ وارٕ، وارٕ وارٕ، ییٚمہِ ساتہٕ اَسہِ پَے آسہِ۔ تہٕ یِتھ کٔنۍ گوٚو یہِ، یہِ ہسا یہِ اَسہِ یہِ أزیُک لیسن تقریٖباً یوٚتام کمپلیٖٹ۔ نارِ ولادتِ آدم۔ ولادت آدم چھُ بَڑٕ اِمپاٹنٹ۔ ولادتِ آدم۔ ییٚلہِ آدم زاو، ہُمۍ دوٚپ، دوٚپنَس، وَإِذْ قُلْنَا لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً قَالُوا أَتَجْعَلُ فِيهَا مَنْ يُفْسِدُ وَيَسْفِكُ الدِّمَاءَ۔ وَنَحْنُ نُسَبِّحُ بِحَمْدِكَ۔ نار زد عشق که خونین جگری پیدا شد۔ گۄڈٕ تُلۍزیو تُہۍ حظ اَتھ پَرنَس ییٚتٮ۪س۔ نار زد عشق که خونین جگری پیدا شد، حسن لرزیدٕ کہ صاحب نظری پیدا شد۔ فطرت آشفتہٕ کہ از خاک جہان مجبور، خودگری، خودشکنی، خودنگری پیدا شد۔ خبری نیست ز گردون به شبستان ازل، حذر ای پردگیان پرده دری پیدا شد۔ آرزو بی‌خبر از خویش به آغوش حیات، چشم وا کرد، چشم وا کرد، بِلکُل۔ و جهان دگری پیدا شد۔ زندگی گفت که در خاک تپیدم همه عمر، تا از این گنبد دیرینه دری پیدا شد۔ زبردست۔ نعره زد عشق که خونین جگری پیدا۔ بیٚیہِ اَسہِ اَمہِ موٗجوٗب الگ الگ وَنُن، تاکہِ بَچَن روزِ یہِ پٔرمِننٹ پٲٹھۍ یاد۔ آ، بہٕ چھُس، یہِ گژھِ یاد تہِ کَرُن، پَتہٕ چھِ پٔنٛدۍ پٔنٛدۍ گژھان۔ نعره زد عشق که خونین جگری پیدا شد۔ بہٕ چھُس جوشہٕ سان پَران، أتھۍ منٛز چھُ اَتھ نیران نٮ۪صٕف معنی۔ نعره زد عشق که خونین جگری پیدا شد۔ عشقن دیُت نعرٕ۔ نعرۂ تکبیر کر۔ عشقن دیُت نعرٕ کہ خونین جگری پیدا شد۔ ییٚلہِ آدم زاو، عشقن دیُت نعرٕ، ہو خونین جگری، ییٚمِس دِل چھُ خونین، خونین جگر ہا آو۔ دگہِ وول ہا ووٚتھ، دگہِ وول ہا زاو۔ خونین جگر ہا زاو۔ انتہٲیی بوٚڑ فلسفہٕ، زبردست۔ خونین جگر زاو۔ أمۍ کوٚر عشقن دِژ کرٛٮ۪کھ۔ حسن لرزید، مگر حسنس کٔرٕن نٹھ۔ حسنس ؤژھ تھر۔ کیٛازِ؟ صاحب نظری پیدا شد۔ أمۍ دوٚپ، ہو، پرکھاون وول ہا زاو، پرکھاون وول۔ حسن لرزید کہ کیٛاہ؟ صاحب نظری پیدا، صاحب نظر۔ عشق۔ نعره زد عشق که خونین جگری پیدا شد۔ أمۍ دِژ کرٛٮ۪کھ، آ، زاو ہا یہِ وَلہٕ۔ مگر نٔمۍ کوٚر حسن لرزید کہ صاحب نظری پیدا۔ فطرت آشفت کہ از خاک جهان مجبور، دوٚپ فطرت سنے اَتھ۔ آشفت، آشفتن، سنُن، اَتھ نظر دِنۍ، اَتھ منٛز وَسُن، آ، اَمہِ آیہِ وَسُن۔ فطرت آشفت کہ از خاک جهان مجبور، خودگری، پانس پانے بناون وول، خودشکنی، پانے پھٕٹرن وول، خودنگری، پانے رٲچھ کرن وول پیدا شد۔ پانے تھُرن وول، پانے پھٕٹرن وول، پانے تتھ حفاظت کرن وول، یہِ ہسا گوٚو پٲدٕ۔ فطرت آشفت کہ از خاک جهان مجبور۔ یہِ جہان مجبور یُس اوس اوٚتام، اَمہِ منٛز ہسا درٛاو، اَمہِ مجبوٗر دُنیا منٛز خودگری، خودشکنی، خودنگری پیدا شد۔ لہذا آدم چھُ خودگر تہِ، خودشکن تہِ، خودنگر تہِ۔ خودگر، پنُن پان بناون وول۔ پنُن پان نہ، پانہٕ بناوان، پانہٕ بناون وول۔ خودکار۔ آ، بِلکُل۔ خودگر، خودشکن۔ خودشکن گوٚو پانے پھٕٹراون۔ پھٕٹراون وول۔ پتہٕ چھُ خودنگر، پانس پانے رٲچھ تھاون وول، خودنگر، پانے رٲچھ تھاون وول، یا پانے کُنہِ چیٖز کی بناون وول، تتھ رٲچھ، خودنگر۔ اچھا، خبری رفت ز گردون به شبستان ازل۔ وۄنۍ گٔے گردون پٮ۪ٹھ خبر شبستان ازلس۔ اوس آگرس۔ شروع اوس۔ دوٚپمَس، یہِ یِتھ کٔنۍ گوٚو۔ آدم ہے زاو۔ حذر اے پردگیان۔ ووٚنُکھ، او پردس منٛز بیٚہن والیو۔ حذر اے پردگیان، ملائک، پردگیان، حوٗر۔ حذر اے پردگیان، پردہ دری پیدا شد۔ ہاے، ہاے، ہاے۔ پردہ دری پیدا شد۔ ہیسا تھٲیزیو، حذر، ہیسا۔ پردہ دری پیدا شد۔ پردس منٛز روزن والیو، پردٕ ژٹن وول گوٚو پٲدٕ۔ پردٕ ژٹن وول گوٚو پٲدٕ۔ وٕچھتو، آرزو بی‌خبر از خویش به آغوش حیات۔ آرزو اوس بے خبر پانس نِش۔ یہِ اوس آرزو آغوش بے خبر از۔ از خویش۔ یہِ اوس پانس نِش آرزو۔ طمع اوس۔ طمع اوس نہٕ أمِس اوس پَیی، بہٕ کیٛاہ چھُس، طمع کیٛاہ گٔیاو۔ به آغوش حیات۔ یہِ اوس زندگی ہٕنٛزِ کۄچھِ منٛز بِہِتھ۔ طمع اوس، مگر پننہِ پانس اوس نہٕ پتہ کہِ میون مقصد کیٛاہ چھُ، بہٕ کَمہِ باپتھ۔ یہِ اوس زندگی ہٕنٛزِ کۄچھِ منٛز بِہِتھ۔ چشم وا کرد۔ ییٚلہِ أمۍ أچھ مُژراوِ، چشم وا، وا، در وا کردن، یا قفل وا، قُلُف چھِ أسۍ وَنان، قفل وا کردن، کھولُن۔ در وا، چشم وا کرد جهانے، چشم وا کرد و جهان دگری پیدا۔ اچھا، ییٚلہِ أمۍ أچھ مُژراوِ، ییٚلہِ زَن مےٚ اوٚتام اوس یہِ کھۄنہِ منٛز بِہِتھ، ییٚلہِ أمۍ أچھ مُژراوِ، اَتہِ گوٚو نوٚوُے دُنیا، اَتہِ وٕچھ نوٚو نیٖرِتھ، نوٚوُے دُنیا ہے آو، نوٚوُے دُنیا ہے بَنیٛاو۔ آرزو اوس اوٚتام، وۄنۍ آو نہٕ آرزو تہِ أمِس سۭتۍ، بِلکُل۔ تہٕ زندگی گفت کہ در خاک تپیدم همه عمر۔ تہٕ زندگی ووٚن وۄنۍ، اے، بہٕ اوسُس یَتھ میٚژِ منٛز ڈُلٕنۍ دِوان، تپیدم، بہٕ اوسُس یَتھ میٚژِ منٛز ژھرٛٹھ ژھرٛٹھ کران، تپیدم، ژھرٛٹھ ژھرٛٹھ کران، ڈُلٕنۍ دِوان، ژَٹھ ژَٹھ کران۔ وٲنٛس وٲژٕم ژَٹھ دِوان کَتھ منٛز؟ میٚژِ منٛز۔ یَتھ میٚژِ منٛز۔ تو ازین گنبدِ دیرینہ دری پیدا شد۔ وۄنۍ آو آز اکھ، یُس یَتھ گنبدِ دیرینَس آو، آز لوٚگ دروازٕ یَتھ اَتہِ۔ وۄنۍ لوٚگ مےٚ انداز، مےٚ کَپٲرۍ چھُ نیرُن، مےٚ کَپٲرۍ چھُ وَتھ۔ تو ازین گنبدِ دیرینہ دری پیدا شد، دری پیدا شد۔ ہُہ در گوٚو، یہِ در گوٚو بدل، یہِ در۔ گوٚو ژَٹُن۔ آ، ہُہ گوٚو ژَٹَن وول، پردہ دری۔ یہِ گوٚو یَتھ منٛز دروازٕ۔ ہُہ گوٚو ژَٹَن وول، یہِ گوٚو دروازٕ۔ دری کیٛاہ چھُ مُراد حظ؟ دری کیٛاہ چھُ ییٚتہِ مُراد؟ در، دری، ایک دروازہ۔ در، دری۔ در، دری۔ بس یُتُے، دری۔ تو ازین گنبدِ دری۔ وٕچھِو تُہۍ، وٕچھِو کیٛاہ چھُ یِوان۔ اس بند، وٕچھِو تُہۍ، گۄڈٕنیُک بند چھُ۔ اس بند کا بنیادی تصور یہ ہے کہ جب حیات ارتقائی منزلیں طے کرتی ہوئی جمادات، نباتات اور حیوانات کے عالم سے گزر کر انسان کی شکل میں ظاہر ہوئی، جیسے اقبال رحمۃ اللہ علیہ نے میلادِ آدم سے تعبیر کیا ہے، تو کائنات میں ایک انقلاب عظیم برپا ہو گیا۔ اس کی تفصیل یہ ہے کہ ظہورِ آدم سے پہلے کائنات میں کوئی ہستی خالقِ کائنات سے محبت کرنے کی صلاحیت نہیں رکھتی تھی، لیکن انسان میں نصب العین کے حصول کی آرزو پائی جاتی تھی، تو اسی آرزو کو اقبال نے عشق سے تعبیر کیا ہے۔ یہی وہ جوہر ہے جو انسان کو حیوانات سے ممیز کرتا ہے اور جس کو مختلف علوم میں مختلف اصطلاحی ناموں سے یاد کیا گیا ہے، مثلاً نطق، شعور، شعورِ ذات، آرزو، عشق وغیرہ۔ پہلے شعر کا خلاصہ یہ ہے کہ انسان عاشق یعنی خونین جگر اور مدرکِ جمال یعنی صاحب نظر ہے۔ پتہٕ گوٚو یہِ دوٚیِم بند یِتھَے کٔنۍ۔ ظہورِ آدم سے پہلے کائنات کی کوئی ہستی صاحب عقل و شعور اور صاحب ارادہ، صاحب اختیار نہیں تھی، لیکن انسان اگرچہ اسی جہانِ مجبور کی خاک سے پیدا ہوا ہے، تاہم وہ مجبور ہونے کے ساتھ ساتھ مختار بھی ہے اور اسی صفتِ اختیار کی بدولت وہ اپنی خودی کو مستحکم کر سکتا ہے، یعنی خودگر ہے، اجتماعی شان پیدا کرنے کی غرض سے اپنے اوپر قیود وارد کر سکتا ہے، لیکن خود شکن ہے اور اپنی معرفت حاصل کر کے روحانیت کے اعلیٰ مقام پر فائز ہو سکتا ہے، یعنی خود نگر ہے۔ یِتھ کٔنۍ پتہٕ أمۍ پننہِ اندازٕ کوٚر۔